ناظریٖن، زین العابدیٖن بڈشاہ چھُ پٔزۍ پٲٹھۍ بوٚڑ، یعنی عظیٖم بادشاہ اوسمُت۔ تٔمۍ چھِ ہر طریٖقہٕ کٔشیٖر خۄشحال بناونہٕ خٲطرٕ اقدام تُلمٕتۍ۔ ییٚتہِ تٔمۍ وسطی ایشیا پٮ۪ٹھٕ مُختٔلِف قٕسمٕچہِ دستہٕ مُتعارف کرناوِ، تَتہِ چھُ تٔمۍ کٔشیٖرِ منٛز دارالترجمہ تہِ قٲیِم کوٚرمُت، ییٚتہِ فارسیَس منٛز سنسکرت کِتابہٕ ٹرانسلیٹ کرناونہٕ آیہِ۔ سانہِ أزکہِ پوسٹُک مُدعا چھُ یہِ وَنُن زِ بڈشاہ صٲبن کم اقدام تُلۍ ایگریکلچرل پروڈکشن ہُرراونہٕ خٲطرٕ۔ مگر تۄہہِ چھم یاد دہٲنی کرناوٕنۍ زِ یہِ پوسٹ کٔرتو لایک تہٕ شیئر۔ زرعی پٲداوار، خاص کر دانیُک پٲداوار ہُرراونہٕ خٲطرٕ بناونٲوۍ بڈشاہ صٲبن تلاو، کۄلہٕ تہٕ حوض۔ تٔمۍ کرنٲوۍ ڈیم یا دلدل زرعی زٔمیٖنس منٛز تبدیٖل، ییٚمہِ سۭتۍ دانیُک پٲداوار بڑیو تہٕ یہِ ووت 77 لچھ کھٲر۔ مُختٔلِف پرگنن منٛز کھنناوِ تٔمۍ ایگریکلچر کنالہٕ، ییٚمہِ سۭتۍ زٔمیٖنس سگونٕچ سہوٗلیت دٔستیاب سپز۔ مُختٔلِف علاقن منٛز یُس خۄشک زٔمیٖن اوس، تتھ واتناوِ بڈشاہ صٲبن سگ دِنہٕ خٲطرٕ کۄلہٕ۔ یِمو منٛز کرو ییٚتٮ۪ن کینٛژن کۄلن ہُنٛد ذِکر۔ بڈشاہ صٲبن بناوِ شاہ کۄلہٕ ناوٕچہِ زٕ کۄلہٕ، اکھ صفا پورس تام تہٕ بیٛاکھ کھٲجن مٹن وُڈٕر۔ صفا پور کۄلہِ آو سِنٛد نالہٕ پٮ۪ٹھٕ آب کھالنہٕ تہٕ مانسبلس أنٛدۍ پٔکۍ علاقہٕ آو امہِ سۭتۍ سٲراب کرنہٕ۔ مٹن شاہ کۄلہٕ آیہِ لیٚدٕر نالہٕ منٛز کھارنہٕ تہٕ امہِ سۭتۍ آو مٹن وُڈٕر آب کھارنہٕ۔ بڈشاہ گوٚو اتہِ شُگر کین یعنی گنہٕ وۄپداونس منٛز کامیاب۔ کاکہٕ پور کۄل، لال کۄل زٲنہٕ گِر، ووٗنٛتھۍ پور کۄل، چکڈر کۄل، لٔچھِم کۄل، کرٛالہٕ کۄل ہِشہِ کۄلہٕ بنٲوِتھ کرنوو تٔمۍ لچھِ واد کنال زٔمیٖن سٲراب۔ تٲریٖخ چٮ۪ن کِتابن منٛز ییٚمہِ ووٗنٛتھۍ پور کۄلہِ ہُنٛد ذِکِر چھُ، سۄ چھِ وۄنۍ میٚڈُر تامٕے مۄژیمٕژ۔ آر سی کاک چھُ اینشنٹ مانومینٹس آف کشمیر کِتابہِ منٛز لیکھان زِ یہِ کۄل چھِ وۄنۍ میٚڈُر تہٕ راجپور تام موٗجوٗد۔ اکھتُے چھےٚ گۄڈٕنِکِس ایڈِشنس منٛز میٚڈرِچہِ سپیلنگ منٛز پی ایڈ گوٚمُت، ییٚمہِ سۭتۍ یہِ مِڈُر بجایہِ مِڈپوٗر بنیوو۔ امہِ سۭتۍ چھُ نیٚبرِم اکھ موٗرِخ محب الحسن کشمیر انڈر the سلطانز کِتابہِ منٛز کنفیوز گٔژھِتھ ونان زِ راجپور آو مےٚ اتھِ، مگر مِڈپوٗر آو نہٕ کینٛہہ۔ بڈشاہس اوس أکِس زنانہِ ناو لکشمی یا لٔچھمی۔ تٕہنٛدِس ناوس پٮ۪ٹھ بناونٲو تٔمۍ لٔچھمہٕ کۄل، یتھ سٮ۪نٛد نالُک آب آو کھارنہٕ تہٕ یہِ آیہِ نوشہر تام انناونہٕ تہٕ پتہٕ جامع مسجد نوِٹھ تام زیٹھراونہٕ۔ پوہروٗ نالس پٮ۪ٹھ بنٛد بنٲوِتھ آو زٲنہٕ گیٖر علاقس آب کھالنہٕ۔ رٮ۪وایت چھِ، بڈشاہ صٲبنہِ مرنہٕ پتہٕ 12 وٕہٕرۍ گٔیہِ یہِ کۄل بنٛد۔ زٲنہٕ پوٗر تہٕ ٲروٕنۍ علاقس آیہِ کرٛالہٕ کۄل ہٕنٛدِ ذٔریعہٕ سگٕچ سہوٗلیت مُہیا کرنہٕ تہٕ نند مرگ پٮ۪ٹھٕ آیہِ چکڈر وُڈٕر چکڈر کۄل کھالنہٕ۔ امہِ علاوٕ یُس شہرس منٛز نالے مٲر اوس، سُہ زیٹھروو بڈشاہ صٲبن شٲدۍ پوٗر تام۔ اوٚتام اوس ڈلُک ہُریمان آب حبہٕ کٔدلس نِش ویٚتھِ منٛز پٮ۪وان، مگر بڈشاہن ترٛاونوو یہِ ڈلُک ہُریمان آب مٲر منٛز۔ امہِ سۭتۍ سپدیو واریاہ علاقہٕ زِراعتس لایق۔ بڈشاہُن چھُ کٔشیٖرِ سٮ۪ٹھاہ سۄچھ۔ تٕہنٛدیو اقدامو کِنۍ بڑیو دانیُک پٲداوار 77 لچھ کھٲر، یعنی 68 لچھ کوینٹل، ییٚلہِ زن تٔمۍ لُکن پٲداوارُک صرف سٔتِم حصہٕ مٲلیہِ یعنی ٹیکس ہیوٚت۔ کٔشیٖرِ منٛز سپٕز ژۄواپٲرۍ خۄشحٲلی، یۄسہٕ پتہٕ تقریباً 400 ؤرین کٲشرٮ۪ن نصیٖبس ٲس۔